پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آج کا ہمارا موضوع ہے سبق نمبر 2، انصاف۔ اس سبق کا چوتھا اور پانچواں سوال۔ چوتھا سوال، پیارے بچو، اس طرح ہے، حضرت محمد صلی اللہ علیہ وسلم نے کیا تعلیم دی؟ کل کے سبق میں ہم نے اس کے تین سوالات کیے ہیں، آج ہمیں اس کا چوتھا سوال کرنا ہے، یعنی حضرت محمد صلی اللہ علیہ وسلم نے کیا تعلیم دی؟ ٹاٹھیو جگرو، یعنی اسہِ پوٚر یہِ سبق انصاف۔ اُمید چھم تۄہہِ آسیو اصل پٲٹھۍ سمجھ آمٕژ۔ اتھ انصاف سبقس منٛز پوٚر اسہِ کہِ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم کیٛاہ تعلیٖم دِژ اسہِ انصافس متعلق۔ ٹاٹھیو جگرو، گوٚو اسہِ چھُ ژوٗرِم پارٹ امیُک، حضرت محمد صلی اللہ علیہ وسلم نے کیا تعلیم دی؟ تو اس کا جواب ہم نے اس طرح لکھا، حضرت محمد صلی اللہ علیہ وسلم نے یہ تعلیم دی کہ اللہ کے قانون کی نظر میں سب امیر غریب یکساں ہیں۔ یعنی ٹاٹھیو جگرو، ٹٲٹھۍ نبی صلی اللہ علیہ وسلمن چھُ اسہِ یہِ سبق دیُتمُت، یہِ تعلیٖم دِژمٕژ زِ خۄداے تعالیٰ سٕنٛدِس قانوٗنس منٛز چھِ سٲری، چاہے أمیٖر چھا کانٛہہ، چاہے غریٖب چھا کانٛہہ، چاہے گورا چھا، کالا چھا، عجمی چھا، عربی چھا، سٲری لوٗکھ ہسا چھِ یکسان، یعنی ہِوی چھِ سٲری۔ اسی طرح اس کا پانچواں پارٹ ہے، حضور صلی اللہ علیہ وسلم نے کن باتوں سے پرہیز کیا؟ حضور صلی اللہ علیہ وسلم نے کن باتوں سے پرہیز کیا؟ اس کا جواب ہم نے اس طرح لکھا ہے، حضور صلی اللہ علیہ وسلم نے ناانصافی جیسی باتوں سے پرہیز کیا۔ یعنی ٹٲٹھۍ نبی صلی اللہ علیہ وسلم چھُ کمو نِش فرمومُت پرہیز کرُن؟ ناانصٲفی۔ یعنی یِتھ پٲٹھۍ زن اسہِ اتھ سبقس منٛز پوٚر کہِ أمیٖر گرانس سۭتۍ ٲس اکھ سُہ زٕہٕنۍ تعلق تھاوان، تس کٔرِو سا سُفٲرِش۔ تٔمۍ کوٚر تِژھے پٲٹھۍ، یِژھ کتھ نہ سا ٲسۍزیو نہٕ کران، تِکیازِ پٔتمٮ۪ن قومن منٛز ہسا آسہٕ یِم کتھ، تِم ہسا ٲسۍ فرق زانان أمیٖرن تہٕ غریٖبن منٛز۔ تِہُنٛد نامو نِشان ہسا روٗد نہٕ کینٛہہ۔ لہذا فرموو ٹٲٹھۍ نبی صلی اللہ علیہ وسلم کہِ ناانصٲفی ہٕنٛز یِم کتھٕ آسن، یعنی یتھ منٛز ناانصٲفی آسہِ سپدان، تِمن کتھن نِش ہسا ٲسِو دوٗر روزان، پرہیز گوٚو دوٗر روزُن۔ شاباش۔ اسی طرح اس کا تیسرا سوال ہے، تیسرا سوال ہے، مثال دیکھ کر خالی جگہیں پُر کیجیے۔ مثال دیکھ کر خالی جگہیں پُر کیجیے۔ مثال وٕچھِتھ کٔرِو سا تُہۍ خٲلی جایہِ پوٗرٕ۔ مثال کیٛاہ چھُ؟ گۄڈٕنِچ مثال چھِ اتھ کشمیر، اتھ چھُ بنیومُت کشمیری، کشمیری گوٚو کشمیر کا رہنے والا۔ کشمیر چھُ جایہِ ہُنٛد ناو، کشمیری چھِ اتھ صفت بنان۔ کشمیری گوٚو یعنی یہِ چھُ امہِ جایہِ ہُنٛد، گوٚو اتھ کیٛاہ بنہِ تیٚلہِ؟ کشمیر کا رہنے والا۔ یِتھے پٲٹھۍ چھِ ٹاٹھیو جگرو اتھ منٛز اسہِ عجم۔ عجم کیٛاہ گوٚو تیٚلہِ؟ عجمس بنہِ تیٚلہِ عجمی، عجم کا رہنے والا۔ اسی طرح اس کا تیسرا ہے بھارت، بھارتی، بھارتی سے مراد بھارت کا رہنے والا۔ امریکہ، امریکی، امریکہ کا رہنے والا۔ چین، چینی، چین کا رہنے والا۔ ایران، ایرانی، ایران کا رہنے والا۔ روس، روسی، روس کا رہنے والا۔ عرب، عربی، عرب کا رہنے والا۔ اس کے علاوہ بھی آپ لکھ سکتے ہیں پاکستان، پاکستانی، پاکستان کا رہنے والا۔ جاپان، جاپانی، جاپان کا رہنے والا۔ یعنی تُہۍ ہیٚکِو اَمہِ علاوٕ تہِ بنٲوِتھ۔ تِمو مطلب گوٚو کشمیٖر چھِ جاے۔ ییٚلہِ أسۍ کشمیٖری آسہِ لیوٚکھ، یہِ بناو کشمیٖری، گوٚو کشمیر کا رہنے والا۔ اَسہِ اوس عجم، عجم یعنی عربہٕ بغٲر یُس تہِ آسہِ، یہِ گوٚو عجم۔ عجم، اَتھ بنیو عجمی، عجم کا رہنے والا۔ بھارت یعنی ہندوستان، ہاں، بھارتی، بھارتُک روزن وول۔ کٲشِر پٲٹھۍ ہے بھارتُک روزن وول، گوٚو بھارت کا رہنے والا۔ امریکہ، امریکہ چھُ مُلک اکھ۔ امریکی گوٚو امریکہُک، امریکہ کا رہنے والا یعنی امریکہُک روزن وول۔ چین، چین تہِ چھُ مُلک اکھ۔ چین کِس روزن وٲلِس کیٛاہ وَنو أسۍ؟ چینی۔ ہاں، یِتھے پٲٹھۍ بھارت کِس روزن وٲلِس وَنو أسۍ بھارتی، امریکہ کِس روزن وٲلِس وَنو أسۍ امریکی، کشمیٖر کِس روزن وٲلِس وَنو أسۍ کشمیٖری۔ ہاں، گوٚو یعنی یُس یہِ مُلک آسہِ، ایران چھُ اکھ مُلک اکھ، ایرانس منٛز یُس روزان آسہِ، ہاں، ایرانس منٛز یُس روزان آسہِ، تٔمِس وَنو أسۍ ایرانی، یعنی ایران کا رہنے والا۔ یِتھے پٲٹھۍ روٗس، روٗسس منٛز روزن وٲلِس چھِ أسۍ وَنان روٗسی، یعنی روس کا رہنے والا۔ عرب، عربی، یعنی عرب میں رہنے والے کو ہم کیا کہتے ہیں؟ عربی، عرب کا رہنے والا۔ اس لیے جاپان، یا اَمہِ علاوٕ زن آسہِ جاپان، جاپان کے رہنے والے کو ہم کیا کہتے ہیں؟ جاپانی، یعنی جاپان کا رہنے والا۔ پاکستان، پاکستانی، یعنی پاکستان کا رہنے والا۔ اسی طرح ہم اور بھی یعنی کچھ الفاظ لکھ سکتے ہیں۔ ٹاٹھے جگرو، اُمید چھم تۄہہِ آسیو یہِ سبق اوٚتانۍ اصل پٲٹھۍ سمجھ آمُت۔